اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، یُس اَسہِ سبق کمپیوٗٹر چھُ، یَتھ أسۍ دوٚیمِس سوالَس کران ترٛےٚ پارٹ، ترٛٮ۪ن پارٹن ہٕنٛز سوالَن ہُنٛد جواب لیوٚکھ۔ اور آز چھُ اَمی دوٚیمہِ سوالٕکۍ بیٚیہِ زٕ پارٹ۔ پارٹ 4 سوال۔ یہِ سوال چھُ، کمپیوٗٹر سۭتۍ کیٛاہ کیٛاہ چھُ کرنہٕ یِوان؟ یعنی کمپیوٗٹر چھُ اَسہِ نِش، اَمہِ کمپیوٗٹر سۭتۍ کیٛاہ کیٛاہ کٲم چھِ أسۍ کران؟ اَتھ چھُ جواب، کمپیوٗٹر سۭتۍ چھِ واریاہ کامہِ کرنہٕ یِوان۔ دۄہ دۄہ چھُ کمپیوٗٹرُک طاقت ہُران۔ دۄہ پتہٕ دۄہ، دۄہ پتہٕ دۄہ چھُ کمپیوٗٹرُک طاقت ہُران، یعنی کمپیوٗٹرُک طاقت چھُ دۄہ پتہٕ دۄہ ہُران۔ کمپیوٗٹر چھُ تجارتس منٛز، ساینسی تجرُبہٕ کرنس منٛز، ہسپتالن منٛز، دفترن منٛز تہٕ تحقیٖقس منٛز بے شُمار کامہِ کران۔ یعنی أسۍ چھِ آز وٕچھان کہِ یُس ہسا کمپیوٗٹر چھُ، یہِ چھُ، اگر أسۍ کُنہِ جایہِ تجارت کرو، ساینسی تجرُبہٕ کرو، ہسپتالن منٛز، دفترن منٛز چھُ، یا بیٚیہِ کُنہِ جایہِ، یِم یِم جایہِ چھِ، یِمن منٛز چھُ بے شُمار کامہِ کران، بیٚیہِ کم وقتس منٛز کران۔ پارٹ 5 یُس سوال چھُ، یہِ چھُ کمپیوٗٹرس کٔژ بٔڑۍ حِصہٕ چھِ آسان؟ یعنی سوال چھُ یہِ گژھان کہِ اَتھ کۭتیاہ حِصہٕ چھِ آسان؟ اَتھ چھُ ژھوٚٹُے جواب، کمپیوٗٹرس چھِ ژور بٔڑۍ حِصہٕ آسان۔ اور یِتھ پٲٹھۍ گوٚو یہِ دوٚیِم سوالٕکۍ یِم پانٛژھ پارٹ گٔے مُکمل۔ اور یہِ لیکھِو تُہۍ کاپین پٮ۪ٹھ، بیٚیہِ کٔرِو یاد۔ آز گوٚو یُتُے، شُکریہ۔